ناظرین خبر نامس میں تہ دوبارہ خیر مقدم تو پیش مزید خبرن ہند تفصیل سری نگر کس مشہور بازر سنڈے مارکیٹس مز کم کرن ول چھاپڑی فروش یت پور ہفتس آتھوار ینک انتظار کران تج آج سردی آسن باوجود سنڈے مارکیٹس مز لوکن ہند واریا رش وچن آمت یا دوران لوک ہینس کننس مز مصروف وچن اس ات موقع پہ یت پریت کان چھاپڑی فروش گراہک پانس کن پھرن باپت منفرد اندازس مز تمن آلو کران نظر گھان تج چھاپڑی فروشو طرف ون آمت پتمین ہفتن مقابل یم آتوار خریداری کم سپز مز تاہم کینچو چھاپڑی فروشو طرف اطمینان اظہار کرت اللہ تعالیٰ سن شکر تہ ادا کرنا آمت مارکیٹ سول دکاندار نوان کرنے خطرے یہ پہ باقی سول پرچیزنگ کم وجہ سے موسم تہ گڑبڑ تھوڑا بہت اتنے لکن پتہ شین وین ما پی امہ موجود بند ما گھو پہ گھر تہ واتن ٹھیک تھوڑا بہت آج فرق خرچات لکن بڑھان یعنی وندس مہان ہن تم ہاں یہ بجٹ پن مارکیٹ تھوڑا ڈاؤن پہن خدائی یت پن برکت کران نت ممید آسان اس پہ کی خرچات اس ساس روپیے خرچہ انس گھن لوڈ کریئر باقی چیز مزہ مجھے کھین مجھے برابر ساس پن روزان اتنی اندر سود پکان اڑی ہن ول ہن تم ہاں ضرورت آسان اتنا پیوان چھانٹ تر چوائس پیوان کریں چیز گھان باقی دکاندار تہ نوان یہ کن خطر مال گامک دکاندار وسان نوان کن خطر سدام کھینچ دم آسان گوڑی ڈسمبرس من گا پرچیز واریا جنوریس من کم واریا ڈاؤن ہر کن جائے مارکیٹ ڈاؤن لوک پکان مگر ہاں تھی پہ کھین تھی پی کہ مشرے کارس لوگ مشرے تن پہ کھسان یہ نوان سہل سہل کہین مال گۄڈٕ اوس آسان رش اصل نتہٕ اوس مال تہِ اصل وۄتھان آز چھِنہٕ تِژھ بیٖڈا ویٖڈا آسان بیٚیہِ خاص کِہیٖنۍ ییٚتہِ چھِنہٕ رش آسان زیادٕ تِتھ پٲٹھۍ کِہیٖنۍ وۄنۍ یَتھ گوٚو مارکیٹ چھَس ڈاونٕے مارکیٹ چھُنہٕ تیُتھ آسان وۄنۍ کِہیٖنۍ یُتھ گۄڈٕ اوس آسان تیُتھ چھُنہٕ وۄنۍ مارکیٹ شُکُر پَکان کَران أکیٛاہ کَم زیادٕے پَکان چھِ شُکُر حظ پاک پَروردِگارَس کُن تاہم چھِ واریاہ کٔمی واریاہ حدٕ کھۄتہٕ زیادٕ واریاہ کٔمی چھِ یَتھ نہٕ کانٛہہ حدٕے چھِ تیٖژاہ کٔمی چھِ تاہم شُکُر پَروردِگارَس کُن لاکھ لاکھ شُکُر برونٛٹھ اوس آسان کٲفی کٲم کٲفی رَش اوس آسان برونٛٹھ حدٕ کھۄتہٕ زیادٕ پَتہٕ گٔے واریاہ کٔمی پَتہٕ گٔے واریاہ زٲنۍ اللہ تعالیٰ کیٛاہ دٔلیٖل گٔے مگر یوٗتاہ اوس نہٕ پیٚوان تاوُن کینٛہہ غریٖب طبقہٕ گوٚو تباہ ژھوٚٹ بوٗزِو موٚزوٗر طبقہٕ گوٚو تباہ موٚزوٗر طبقہٕ سُنٛد زینُن گوٚو واریاہ مُشکِل واریاہ واریاہ کٲفی حدٕ کھۄتہٕ زیادٕ بِلکُل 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 نہ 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 آز چھِنہٕ ٹوٹَل کِہیٖنۍ آز چھِنہٕ ٹوٹَل کَمٲے کٕہٕنۍ ٹوٹَل نہٕ کَمٲے کٕہٕنۍ ٹوٹَل نہٕ کِہیٖنۍ میکسِمَم چھِ یِتھ پٲٹھۍ ییٚتھۍ پٲٹھۍ چھُ سورُے ہفتہٕ خرچہِ نیران یہِ چھُ بِہِتھ وٕنکیٚنَس یہِ طبقہٕ چھُ بِہِتھ وٕنکیٚنَس خۄدا صٲبُن رحمہٕ کَرما اللہ تعالیٰ سُنٛد رحمہٕ کَرما تٔتھۍ پٲٹھۍ پَکان نَتہٕ چھُنہٕ حِسابا کینٛہہ ییٚتہِ چھُ مُلٲزِم لَچھ رۄپیہِ زٕ لَچھ رۄپیہِ تَنخاہ نِوان پَنٛژاہ ساس تَنخاہ نِوان توتہِ چھَنہٕ تٔمِس برابٔدی وٕچھتو یہِ چھُ ریڈٕ موٚزوٗر اَکھ أمِس کِتھ پٲٹھۍ چھُ پَکناوان پَروَردِگار زانہِ اللہ عالم یہِ کیٛاہ قٕصہ چھُ یہِ چھُ تٔمۍ سٕے تامَس سٲرٕے حُکمُت زٔمیٖن آسمان فرق زٔمیٖن آسمان فرق یَتھ نہٕ کانٛہہ حَدٕے چھُ یَتھ نہٕ کانٛہہ حَدٕے چھُ سُہ فرق کٲفی ناظرین کٲشِر خبر نام چھُ جٲری ییٚتٮ۪ن نِمو بیٛاکھ اَکھ تجٲرتی وقفہٕ